ٹاٹھیو بچو، السلام علیکم ورحمۃ اللہ وبرکاتہ۔ شیٚمہِ جمٲژ باپتھ چھُس بہٕ کٲشرِ کِتابہِ ہُنٛد یہِ سبق ہٮ۪تھ تۄہہِ برونٛٹھ کنہِ۔ اُمید چھم کہِ تُہۍ تھٲیِو توجہ۔ أزکِس سبقس چھُ ناو فٲصلہٕ۔ یہِ چھِ اکھ دٔلیٖل اکھ۔ بہٕ پَرٕ گۄڈٕنِکۍ تَمِکۍ کینٛہہ وُلٹہٕ لفظ یِم گۄڈٕنٮ۪تھ چھِ۔ عٲجِز۔ عٲجِز مطلب گوٚو ییٚلہِ مِثال دۄن نفرن چھُ پانہٕ ؤنۍ نیاے آسان یا زٕ چھِ کران لڑٲے، اکھ چھُ گژھان زور، بیٛاکھ گژھان کمزور۔ یُس یہِ کمزور بنان چھُ، یہِ چھُ عٲجِز بنان۔ عٲجِز مطلب یہِ چھُ پتہٕ دپان، ہے، وۄنۍ گوٚژھ مےٚ بچنٕچ کانٛہہ صوٗرت نیرٕنۍ۔ أتھۍ چھِ ونان عٲجِز، یعنی کمزور گژھُن۔ آر، کٲنٛسہِ پٮ۪ٹھ آر یُن، کٲنٛسہِ پٮ۪ٹھ رہن سپدُن۔ فٲصلی، فٲصلی گوٚو منٛزباگ یُس نیایس حل کڑِ۔ لاگر، لاگر گوٚو کمزور۔ برٛونٛزا، برٛونٛز ونان چھِ سیکنڈس، أکِس ژِہِس۔ مُجہِ ووٗنٛٹھ گوٚو بیکل۔ نیاے، نیاے گوٚو لڑٲے پانہٕ ؤنۍ۔ زارٕ پار کرُن گوٚو کٲنٛسہِ آہُ زٲری کرُن، مِنت کٲنٛسہِ ہٕنٛز ہیٚنۍ۔ ہانکل، یہِ چھُ بانکل ییٚتہِ لفظ، چھُ اصلی ہانکل۔ ہانکل گٔے یُتھ تُہۍ پتہ چھُ، لاک یَتھ أسۍ وَنان چھِ۔ پادشاہَن گوٚو بادشاہ۔ یِم ٲسۍ لفظ کینٛہہ۔ چوٗنٛکہِ ییٚلہِ أسۍ وٕچھان چھِ، یِم دٔلیٖل آسان چھِ، یِمو دٔلیٖلو ٹاٹھیو بچو، دٔلیٖلو سۭتۍ چھُ یہِ مقصد آسان، یِم چھِنہٕ صرف مَزٕ تُلنہٕ خٲطرٕ دٔلیٖل آسان کینٛہہ۔ دٔلیٖل چھِ ییٚمہِ غرضہٕ خٲطرٕ یِوان وَننہٕ، تاکہِ اکھ واقعہ روزِ سٲنِس ذہنَس منٛز، بچہٕ سٕنٛدِس ذہنَس منٛز، اَتھ منٛز کُس کَتھ آسہِ سپدیمٕژ، ییٚمہِ سۭتۍ أمۍ سُنٛد کِردار، أمۍ سُنٛد زِندگی ٹھیٖک بَنہِ، زِندگی منٛز أمِس بکار یی۔ مِثال، فٲصلہٕ چھُ یَتھ ناو۔ ییٚلہِ أسۍ فٲصلَس پٮ۪ٹھ نظر ترٛاوان چھِ، فٲصلہٕ کَرَن وول کیُتھ گژھِ آسُن؟ خبر تۄہہِ پٮ۪ٹھ تہِ ما پیٚیہِ کُنہِ وقتہٕ یہِ ذِمہٕ دٲری کہِ فٲصلہٕ گژھِ رٕتِس طریٖقَس منٛز، حقَس پٮ۪ٹھ کَرَن وول آسُن۔ یعنی اِنسان ییٚلہِ حق پرست آسہِ، ییٚلہِ حق مانَن وول آسہِ، صحیح سمجھن وول آسہِ، تیٚلہِ چھُ یہِ فٲصلہٕ تہِ رُت کران۔ ییٚلہِ أمِس پٮ۪ٹھ خۄدایَس پٮ۪ٹھ نظر آسٮ۪س، خۄداے سٕنٛدِس طریٖقہٕ کارَس پٮ۪ٹھ نظر آسٮ۪س، تیٚلہِ چھُنہٕ یہِ غلط کران کینٛہہ تہِ۔ تیٚلہِ چھُنہٕ غلط کران کینٛہہ تہِ۔ لہذا فٲصلہٕ کرن وول گژھِ آسُن رُت، ییٚمہِ سببہٕ چھِ أتی سماجس منٛز پریشٲنی تہٕ نیاے ختم گژھان۔ یِتھَے پٲٹھۍ چھِ دٔلیٖلہِ منٛز کانٛہہ آسہِ زورٕ وول، یہِ فٲصلہٕ کرن وول گژھِ نہٕ زورن تہِ کھوژُن کینٛہہ، یہِ گژھِ کھوژُن خۄدایس۔ أمِس گژھِ خۄداے سُنٛد خوف آسُن۔ أمِس گژھِ یہِ احساس آسُن کہِ مےٚ چھُ یہِ دُنیاہٕچ زندگی بناونہٕ خٲطرٕ چھُنہٕ مےٚ پگاہ پننِس پانس ٲخرتچہِ زندگی منٛز دَدار واتناوُن پانس۔ یعنی مےٚ چھُ یہِ سونٛچُن کہِ مےٚ گوٚژھ دُنیا تہِ ٹھیٖک گژھُن، ٲخرت تہِ گژھُن۔ لہذا یہِ اوس أزیُک سبق۔ اُمید چھم کہِ پرنس سۭتۍ سۭتۍ دِیِو تُہۍ لیکھنس کُن تہِ توجہ۔ وسلام۔